حُکمُک نظام۔ ہاں، وۄنۍ چھِ یِم چھِنہٕ امام کینٛہہ۔ بیٛاکھ کوٚرُن بحث انسانِ کامل۔ انسانِ کامل کۄس چھُ؟ فاطمہ زہرا۔ انسانِ کامل کۄس چھُ؟ علی مرتضیٰ۔ انسانِ کامل کۄس چھُ؟ ائمہ اطہار۔ یِم چھِ عقلاً چھُ یِمن وٲجِب، یِم گژھن پانہٕ یہِ تھیوری گۄڈٕنیتھ دِنۍ۔ یہِ قرآنس منٛز گژھِ آسٕنۍ یہِ تھیوری۔ پیغمبر گژھِ تبیین کرُن تھیوری، علی مرتضیٰ گژھِ فکر تارُن تھیوری چھا کِنہٕ نہ۔ ییٚلہِ اَسہِ وٕچھان چھِ، دَپان چھِ، یہِ چھُنہٕ وجوٗدٕے تھاوان کُنہِ۔ فاطمہ زہرا چھِ، مےٚ کوٚر راتھ عرض، فاطمہ زہرا 18 ؤرِش کوٗر، 18 ؤرِش۔ علماء یِم چھِ، تَتھ منٛز چھِ سٹوڈنٹ تہِ بِہِتھ، عٲلِم تہِ بِہِتھ، تِمن آسہِ پتہ، اگر کانٛہہ 20 وُہُر، مثلاً ایج چھَس 20 وُہُر یا گریجویشن چھَن کٔرمٕژ، سُہ لیکھِ کانٛہہ کِتاب کُنہِ موضوٗعس پٮ۪ٹھ۔ پتہٕ پرِ، روزِ پران، 40 ؤری گژھن، اَمہِ پتہٕ چھُ أمۍ ریسرچ کوٚرمُت، ڈگری چھَس واریاہ، اَمہِ پتہٕ لیکھِ سُہ أتھۍ موضوٗعس پٮ۪ٹھ بیٛاکھ کِتاب۔ اہلِ علم چھِ مانان ہۄ کِتاب معتبر گۄڈٕنِچ کِتاب نِش۔ دَپان چھِ دٔلیٖل لیٚچھمٕژ أکی چھِ، دَپان ہُتنَس ٲس یہِ خام۔ خام کیٛاہ اوس؟ نہ اوسُس علم تیوٗتاہ، نہ اوسُس ثبات فکری تیوٗتاہ، نہ اوسُس تفکر تیوٗتاہ، نہ ٲسٕن تیٖژاہ کٲم کٔرمٕژ۔ پَتہٕ کوٚر نہٕ ریسرچ سۭتۍ۔ وٕنکیٚس اگر یہِ یِہوٚے کَتھ تہِ دۄہرایہِ، مگر تَتھ آسَن دٔلیٖل ژور ہُرِ یِوان۔ یہِ چھِ سٲنۍ سارنٕے ہٕنٛز ہِشی کَتھا۔ فاطمہ زہرا کیٛاہ؟ 18 ؤرِش۔ یہِ چھَنہٕ 40 ؤرِش، 50 ؤرِش۔ یہِ چھِ تمام تھیوری رد کران، یِم ایجوکیشنسٹ، سائیکالجسٹ ٲسۍ تھاوان، یہِ چھِ سارے رد کران۔ یہِ چھِ سۄ اکھ کتھ وَنان، یُس خۄدایَس نزدیٖک گوٚو، یُس خۄدایَس نزدیٖک گوٚو، ییٚمۍ خۄدایَس سۭتۍ رِشتہٕ بنوو، ییٚمۍ خۄداے سٕنٛدٮ۪ن قانوٗنن پٮ۪ٹھ عمل کوٚر، سُہ 5 وُہُر ٲسۍتن یا 15 وُہُر ٲسۍتن، تٔمِس چھَنہٕ فرق کِہیٖنۍ۔ چھِ باسان، ییٚتہِ چھِ 15 وُہٕرۍ تِمن جاین واتان، ییٚتہِ چھِ 13 وُہٕرۍ تِمن جاین واتان، یتھ مکتبس منٛز چھِ 11 وُہٕرۍ تِمن جاین واتان، یتھ مکتبس منٛز چھِ 60 تِم تتھ جایہِ واتان، بیٚین منٛز چھِ 60، 90 ؤری تہِ آسان، تِمن چھُنہٕ تران فِکرِ۔ فاطمہ زہران دِتۍ زٕ خطبہٕ۔ وٕنکیٚس چھِ علماء یِم 18 گٲنٛٹہٕ، 19 گٲنٛٹہٕ، 24 گٲنٛٹن منٛز پران تہٕ پرناوان چھِ، تِم چھِ وٕنکیٚس کلہٕ رٔٹِتھ، یہِ کیٛاہ چھُ وَنان؟ تِم چھِنہٕ تفسیٖر گژھان۔ تِمن چھِ وٲنٛس 60 وُہُر۔ تِمو چھُ شروٗع کوٚرمُت پَرُن 5 وُہٕرۍ پٮ۪ٹھ۔ آز گوٚو یوٗت پَران۔ مگر ییٚمہِ ساتہٕ اکھ عبارت فاطمہ زہرا سٕنٛز برونٛٹھ کَنہِ چھِ یِوان، یہِ چھِ کَلہٕ رَٹان، وۄنۍ یہِ چھُنہٕ تران اَسہِ فِکرِ۔ اَسہِ چھُنہٕ تران یہِ۔ یہِ تھیوری کیٛاہ چھُ؟ یہِ کیٛاہ چھُ وَنان؟ یہِ کَتہِ پٮ۪ٹھ چھُ ٲسمٕژ، کیٛاہ چھُ وٕچھان؟ یہِ کیٛاہ چھُ؟ مکتبِ اسلام۔ فاطمہ زہرا چھِ تربیت کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم تِمن قانوٗنن پٮ۪ٹھ یِم خداوند تبارک و تعالیٰ ہن سوٗزۍ۔ ییٚلہِ یہِ نٮ۪بر کڑان چھِ، ییٚلہِ یہِ وَنان چھِ، یہِ چھِ تِم چیٖز وَنان یَتھ منٛز عالمیٖنَن نجات چھِ گژھان۔ عالمیٖنَن نجات۔ خطبہ فدک چھِ ظٲہِرَن اَسہِ برونٛہہ کَنہِ آمُت ترٛاونہٕ کہِ فاطمہ زہرا گٔے مسجد نبوی منٛز، أمۍ دِتۍ ندا۔ اَسہِ تہِ چھُ یی۔ أمۍ دِتۍ ندا، مےٚ کھیوٚو حق، مےٚ کھیوٚو اصلاً۔ فاطمہ زہرا چھِ خطبس منٛز دِوان مدینہ فاضلٕچ تھیوری برونٛٹھ کَنہِ۔ مدینہ فاضلہ کِتھ کٔنۍ بنٲیِو؟ مدینہ فاضلس منٛز کیٛاہ گژھِ آسُن؟ مدینہ فاضلہ کیُتھ گژھِ آسُن؟ تَمِچ تھیوری چھِ دِوان مسجد نبی منٛز کھڑا گٔژھِتھ۔ 18 ؤرِش کوٗر۔ اگر أسۍ حقیٖقتاً اَتھ مکتبس منٛز شٲگِرد بٔنِتھ اَژو، تَتہِ نیرن علماء یہِ۔ جٲہلن ہٕنٛز چھَنہٕ تَتہِ جاے کینٛہہ۔ اکھ اسٲسی فرق چھِ افلاطوٗن نِس مدینہ فاضلس تہٕ فاطمہ زہرا سٕنٛدِس مدینہ فاضلس۔ سۄ فرق چھِ یہِ کہِ پرٛٮ۪تھ أکۍ سٕنٛدِس شہرس منٛز چھُ، چاہے افلاطوٗن ٲسِن، چاہے باقٕے یِم علماء ٲسِن، یِم چھِ وَنان دیٖن گژھِ آسُن، خۄدا گژھِ آسُن۔ بہٕ دِمہٕ اَکے چیٖزُک دعویٰ، حالانکہِ یِم پٔرمٕتۍ لیکھمٕتۍ چھِ، أزِچ پَنٕنۍ، أسۍ کَرو نہٕ باقیَن سۭتۍ کَتھ، شیعہ سوسایٹی تھٲیزیو نظرن تَل۔ شیعن منٛز تھٲیزیو تِم نظرن تَل یِم مومِن چھِ، مُتقی چھِ، عٲبِد چھِ، پرہیزگار چھِ۔ تِمے تھٲیزیو نظرن تَل۔ تُہۍ وٕچھزیو یَتھ تہٕ تَتھ چھا رَلان یہِ۔ پَتہٕ وَنو ٲخرَس منٛز اَسہِ کیٛاہ چھُ روزمُت۔ فاطمہ سلام اللہ علیہا تہٕ یِہِنٛدِس، یِم چھِ وَنان دیٖن چھُ خۄدا تہِ چھُ سورُے۔ أسۍ تہِ چھِ وَنان دیٖن چھُ خۄدا تہِ چھُ۔ فرق چھِ یہِ کہِ یِمن یُتھُے وَنان چھِ، اگر خۄدا چھُ، اگر دیٖن چھُ، تُہنٛدِ زندگی ہُنٛد قانوٗن کُس بنان؟ تُہنٛدِ کارٕبارُک قانوٗن کُس بنان؟ تُہنٛدٮ۪ن تعلیٖمی ادارن ہُنٛد قانوٗن کُس بنان؟ تُہنٛدٮ۪ن ادارن ہُنٛد قانوٗن کُس بنان؟ یِم چھِ دپان قانوٗن بناوان، قانوٗن بناوان۔ بناوان، قانوٗن بناوان وٲلۍ۔ خۄدا تہِ تھاوون مدِ نظر، ییٚمہِ ساتہٕ وقت میلہِ ژور رکعت پرو نٮ۪ماز تہِ، دُعا تہِ پرو، دعایہِ کُمیلس تہِ گژھو، دعایہِ توسلس تہِ گژھو، بانگ، قامت، یہِ سورُے پرو۔ مگر ییٚمہِ ساتہٕ مےٚ زندگی گُزارٕنۍ چھِ، تَمہِ ساتہٕ گُزارٕ بہٕ تَتھ قانوٗنس پٮ۪ٹھ، یُس ییٚتہِ قانوٗن مدارو بنوومُت چھُ۔ فاطمہ زہرا چھِ وَنان، میٲنِس مدینہ فاضلس منٛز چھُ دیٖن محوری، دیٖندٲری نہٕ، دیٖن محوری، یَتھ منٛز یُس نفر چھُ، سُہ چھُ پنٕنۍ زندگی مطابق با دیٖن پکناوان۔ مطابق با دیٖن، ہۄ کتھ تھٲیزیو یاد۔ اَمِکۍ قانوٗن یِم چھِ، یِم چھِ خۄداوندِ تبارک و تعالیٰ پانے تھٲومٕتۍ، پانے لیکھمٕتۍ۔ یُس یہِ مدینہ فاضلہ فاطمہ زہرا سلام اللہ علیہا سُنٛد چھُ، یَتھ منٛز چھِ زٕ چیٖز۔ اکھ چھِ زٕ اند، اکھ چھُس ملکوت، بیٛاکھ چھُس ملک، یہِ بۄن خاک۔ یِم چھِ زٕ چیٖز۔ وُسعتس منٛز چھِ ییٖژاہ وُسعت زٔمیٖنہِ پٮ۪ٹھ آسمانس چھِ، ییٖژاہ وُسعت۔ اَمہِ کِس شہرس منٛز یُس ساروی کھۄتہٕ ہیٚرِم پوزیشن چھِ، یُس تمامس حٲکِم چھِ، تٔمِس وَنان خۄدا۔ تٔمِس چھِ وَنان خۄدا۔ سُہ چھُ مُقتدِر، سُہ چھُ عٲلِم، سُہ چھُ قیوٗم، سُہ چھُ حی۔ تٔمِس چھَنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت کِہیٖنۍ، سُہ چھُ پانَے۔ وۄنۍ یا زہرا، خۄدا وَسہِ ہا بۄن، ووٚنمُت وۄنۍ نہ۔ اَمہِ پتہٕ چھُن تھوٚومُت پیغمبر۔ یہِ پیغمبر چھُن پانے تربیت تہِ کوٚرمُت۔ أمِس چھُ ساتھ بناومٕژ۔ یا زہرا، پیغمبرس کۭژاہ وٲنٛس؟ 2000، 2500 ؤری۔ تَمہِ پتہٕ چھُ دُنیاہَس وٲنٛس واریاہ۔ نہ، سلسلہٕ گژھِ نہٕ أتی ختم کینٛہہ۔ اَمہِ پتہٕ چھُ سُہ یِوان وارثس، ییٚمِس پیغمبرن تربیت آسہِ کٔرمٕژ۔ ییٚمِس پیغمبرن تربیت آسہِ، سُہ چھُ گژھان منسوٗب خۄداے سٕنٛدِ طرفہٕ اعلان کران رسوٗلِ خۄدا۔ اَتھ ژھیٚنہِ نہٕ خۄداے سۭتۍ ژھیٚنہِ نہٕ اَتھ کِہیٖنۍ۔ أمِس کیٛاہ چھُ؟ أمِس چھُ آسان تِمن قانوٗنن تشریح تہٕ تبیٖن کٔرمٕتۍ، یِم خۄداوند تبارک و تعالیٰ ہن سوٗزمٕتۍ چھِ۔ یُس یہِ دُنیا یُس چھُ، یُس یہِ مدیٖنہ پاک، یہِ چھُنہٕ بشرنٕے یوت کینٛہہ، یہِ چھُنہٕ اِنسانٕے یوت کینٛہہ، بلکہِ اَتھ منٛز چھِ معنویت، اَتھ منٛز چھِ ملٲیکہٕ، اَتھ منٛز چھِ تِم تہِ۔ یہِ چھُ کھیٖنچان یہِ خاص اکھ، خاص اکھ کھیٖنچان فاطمہ زہرا سلام اللہ علیہا پنُن۔ کُلن خۄدا محوری، کُلن دیٖن محوری، یُس اَسہِ آیہِ قرآن چھُ، "اطیعوا اللہ، اطیعوا الرسول و اولی الامر منکم"، یعنی گۄڈٕنیتھ چھُ خۄداے، تٔمۍ سٕنٛز چھو تۄہہِ اطاعت کرٕنۍ، یا سٲرسٕے زیُٹھ چھُ خۄداے، یہِ سورُے چھُ خۄداے سُنٛد۔ اَمہِ پتہٕ کُس چھُ؟ یُس تٔمۍ پانہٕ برونٛٹھ کنہِ ترٛوو، رسول و اولی الامر، یتھ أسۍ ونان چھِ فاطمہ زہرا سلام اللہ علیہا چھِ، یتھ أسۍ ونو أسۍ ساروی کھۄتہٕ شخصیت یۄس تۄہہِ کٔرِو نظامِ ولایتس یۄس قربان گٔے، ییٚمہِ نظامِ ولایت اَسہِ فِکرِ تور، نظامِ ولایت، ولٲیی، خۄدا چھُ ولی، رسول چھُ ولی، اولی الامر، سۄ چھِ فاطمہ زہرا۔ سۄ چھِ اَتھ خطبس منٛز اصل پٲٹھۍ اَسہِ تران فِکرِ نظامِ ولایت کیٛاہ گوٚو۔ یہِ چھُ سُہ شہرا، ہُم چھِ وَنان، تِمن یُتھُے افلاطوٗنس ٲسۍ پرٛژھان، "افلاطوٗن، ژےٚ لیوٚکھُتھ یہِ، چھا کُنہِ جایہِ؟" دَپان، "نہ۔" گوٚو تیٚلہِ مشاہدٕ گوٚو اَبرو پٔتۍ کِنۍ آسہِ۔ یا یَتھ دُنیہِکِس کُنہِ جایہِ اینڈس پٮ۪ٹھ آسہِ۔ ژےٚ چھُتھ وُچھمُت؟ نہ۔ فارابی، ژےٚ وُچھتھن کُنہِ جایہِ؟ نہ۔ شیخ اشراق، کُنے جایہِ۔ تھامس مور، نہ، اصلاً نہٕ کُنے جایہِ۔ فاطمہ زہرا، یہِ چھُ وجوٗد تھاوان۔ یہِ چھُ وجوٗد تھاوان، یہِ چھُنہٕ نوٚو کینٛہہ۔ بس مےٚ چھِ کٲم یِم لُکھ سۄمبراوٕنۍ، یِمن یہِ وَنُن، یِم کرن عمل، یِہوٚے دُنیا بنہِ مدیٖنہ فاضلہ، یہِ چھُنہٕ کُنہِ جایہِ بناوُن کِہیٖنۍ۔ آ، علماء چھِ اَتھ تاکیٖد کران، اصلی شکل یۄس چھِ مدیٖنہ فاضلٕچ، سۄ بنہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ظہوٗر کرِ امام زمان۔ محمد۔ یتھ دُنیاہس منٛز، معاشرس منٛز فاطمہ زہرا چھِ، بس پیغمبر، سُہ تہِ چھُ اکھ سوسایٹی اکھ۔ بلاخرہ أسۍ چھِ أتھۍ کُن نظر ترٲوِتھ برونٛٹھ کُن پکان۔ یِم چھِ تِم، یِم تربیت چھِ کٔرمٕتۍ رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ گوٚژھ یُن وننہٕ، اگر تۄہہِ مدینہ فاضلہ بوزُن چھُو، تُہۍ گٔژھِو صدر اسلامس کُن۔ مگر ییٚلہِ أسۍ فاطمہ زہرا سُنٛد خطبہ فدک پران چھِ، تَتہِ چھَنہٕ سۄ کَتھا یِوان برٛونٛہہ کُن کِہیٖنۍ۔ تَتہِ چھُ بدلٕے چیٖز یِوان۔ تَتہِ چھُ یی کہِ ییٚمہِ ساتہٕ بابس پتہٕ فاطمہ زہرا سلام اللہ علیہا تَتھ معاشرس منٛز روٗز، تَتہِ چھِ وَنان، ییٚتہِ چھِ زٕ چیٖز وٕنکیٚس پانس منٛز، زٕ طاقت چھِ یِمن پانہٕ ؤنۍ لڑٲے چھِ، یا زٕ حرکت چھِ۔ اکھ چھِ سۄ، یۄس یِہوٚے اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم، اکھ تھپھ کٔرِتھ، یہِ چھِ واریاہ کم۔ بیٛاکھ چھِ نہ، سۄ چھِ بالکل درٛامٕژ الگ، حرکت نِش الگ، توکُن چھُ واریاہ۔ فاطمہ زہرا چھِ یِم زٕ حرکت اینالائز کران، پتہٕ ونان لُکن، یتھ کۄس خوٗبی چھِ، یتھ کۄس خٲمی چھِ۔ رسول اللہ کیٛاہ ووٚنوٕ، تُہۍ کیٛاہ چھِو کران؟ یہِ حقیٖقت اگر نوٚم چیٖز دُنیاہس برونٛہہ کُن أسۍ ترٛاوو، خۄش گژھِ دُنیا، خۄش گژھِ۔ یِتھ کٔنۍ مومن علیہ الصلوۃ والسلام سُنٛد سُہ خط مالک اشترس چھُ، یِتھے کٔنۍ چھُ فاطمہ زہرا سُنٛد خطبہ فدک۔ ییٖژاہ تتھ ارزش چھِ، مالک حکوٗمت کِتھ کٔنۍ کٔرۍ زِ، تِتھے کٔنۍ چھِ فاطمہ زہرا ونان، لوٗکو زِندٕ کِتھ کٔنۍ روٗزِو۔ برابر چھُ تِتھے کٔنۍ، کٕہٕنۍ فرق چھَنہٕ۔ کیٛازِ؟ یِم چھِ بالآخرہ نموٗنہٕ اَمہِ مکتبٕکۍ۔ فاطمہ زہرا چھِ ونان، مےٚ نِش چھِ زٕ معاشرٕ۔ اکھ چھُ سُہ یۄس نہٕ بہٕ یژھان چھَس، اصلاً یتھ بہٕ بیزار چھَس۔ نہ چھَس یژھان یِم دعویٰ کرن، یِمن چھِ منسلک چھِ مےٚ سۭتۍ فاطمہ زہرا، یعنی أسۍ۔ تِمن گژھِ نہٕ یُتھ معاشرٕ آسُن کِہیٖنۍ۔ اگر نہٕ یُتھ معاشرٕ آسہِ، یُتھ فاطمہ زہرا ونان چھےٚ، قطعاً فاطمہ زہرا چھَنہٕ رٲضی کینٛہہ۔ اگر أسۍ تتھ معاشرس منٛز زندگی کرو، سُہ آسہِ اَسہِ پانس تام بدلاوُن، أسۍ کرو نہٕ پتہٕ سُہ عمل، قطعاً أسۍ چھِ موردِ غضب حضرت فاطمہ۔ فاطمہ زہرا چھُنہٕ یِمن یِیو تہِ فاطمہ زہرا چھِ غضبناک ذٲتۍ کِنہٕ تِمن یِمو تٔمِس دروازس نار دیُت۔ نہ، سۄ چھِ تِمن تہِ غضبناک یِم نہٕ تٔمۍ سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ عمل کران چھِ۔ نتیٖجہٕ چھُ أسۍ یوٗتاہ تہِ اَتھ چھُ تُلان خۄدایَس نِش، خۄداے چھُ وَنان، مےٚ چھُ ووٚنمُت گۄڈٕنٮ۪تھٕے، یا فاطمہ، ییٚمِس ژٕ غضبناک گژھکھ، بہٕ تہِ گژھس غضبناک۔ ییٚمِس ژٕ خۄش گژھکھ، بہٕ تہِ گژھس خۄش۔ رضایت خداے چھِ رضایت فاطمہ زہرا۔ فاطمہ زہرا چھِ وَنان، مےٚ آیہِ یِژھ مُصیٖبت، تَمہِ پَتہٕ دِژٕم یِژھ برونٛہہ کَنہِ خۄطبہٕ۔ تَمہِ پَتہٕ تُہۍ ہے میٲنۍ ٲسِو، یِمَن اگر مےٚ سۭتۍ ضد اوس، یِمو پول نہٕ یِم چیٖز، تُہۍ ہے مےٚ پَنٕنۍ ٲسِو، تۄہہِ کیٛاہ کوٚروٕ؟ یہِ چھُ زٕ ژور دۄہ۔ اَتھ خٲطرٕ چھےٚ یہِ زیادٕ تھوٚد کَتھ۔ فاطمہ زہرا چھِ وَنان، مےٚ چھُ ناپسنٛد سُہ معاشرٕ یُس بٮ۪مار آسہِ۔ مےٚ گژھن نہٕ بٮ۪مار لُکھ، مےٚ کیٛاہ چھُ تِمن کَرُن؟ یِم بیٚیِس پٮ۪ٹھ آسان منحصر، ڈِپینڈ، تِم کَتہِ لَگن مےٚ لُکھ بَناونَس، تِم کَتہِ لَگن مےٚ معاشرٕ بَناونَس؟ یِمن پانَس دود آسہِ، تِم کَتہِ کَرن باقین ٹھیٖک؟ تِمن وَنان، تُہۍ چھِو بٮ۪مار۔ تِہِنٛز صفات پٔرۍزیو، پَتہٕ دٔپۍزیو مےٚ، مےٚ چھِ تِم صفات سارے۔ یا فاطمہ، ژٕ کیٛازِ ناراض یَتھ؟ یَتھ معاشرَس کیٛازِ ناراض؟ دَپان، یہِ چھِ بے عدالتی۔ ییٚتہِ چھُنہٕ کٕہٕنۍ چیٖز پننہِ جایہِ۔ یُس یہِ آسُن گوٚژھ، سُہ چھُیی نہٕ تَتھ جایہِ۔ خود چھُ وۄنۍ کیٛاہ گژھِ؟ حرکتٕے گژھِ۔ ییٚلہِ نہٕ سُہ چیٖز یُس یَتھ جایہِ لَگہِ، یہِ کَتھ حرکتٕے گژھِ نہٕ۔ حرکت گژھِ نہٕ، گژھِ کیٛاہ؟ یہِ گژھِ أکسٕے جایہِ رُکِتھ۔ پَتہٕ کیٛاہ یِمَن وۄنۍ تھپھ؟ یِم بَنَن ہم دُنیاہَس خٲطرٕ نوسوٗر، ہم ٲخرتَس خٲطرٕ۔ ہم بَنَن پانَس خٲطرٕ عذاب، نہ بَنَن بیٚیہِ خٲطرٕ عذاب۔ نہ پَکَن پانہٕ برونٛٹھ کُن، نہ دِن لُکَن برونٛٹھ کُن پَکُن۔ اَسہِ چھَنہٕ لُکَن ہدایت کَرٕنۍ، ہدایت کِتھ کٔنۍ کَرو؟ یا وَنو قرآن، یا وَنو حدیث رسول، یا وَنو باقین معصومن ہٕنٛدۍ، یِمے چھِنہ اَسہِ چھُ بیٚیہِ کیٛاہ؟ یِم چھِ پانہٕ بٮ۪مار، ییٚتہِ چھِ عدالتٕے، ییٚمِس وَنُن چھُ سُہ چھُنہٕ وَنان، ییٚمِس نہٕ وَنُن چھُ سُہ چھُ وَنان، یُس ہیٚکہِ ہا ؤنِتھ سُہ چھُنہٕ وَنٲنی، یُس نہٕ ہیٚکہِ ہا ؤنِتھ سُہ چھُ وَنان، تَتھ چھِ خراب ژھانٛڈ کٔرِتھ۔ ییٚلہِ خراب کٔرِتھ، لُکھ چھِ اُمید سان یِمَن نِش گژھان۔ أسۍ چھِ اَسہِ پَکناوان یِم برونٛٹھ، یِم چھِ منٛز باگ گٔمٕتۍ۔ کُنہِ جایہِ آسہِ، یَتھ أسۍ وَنان چھِ نار، اَتھ چھُ بُٹھ، اَتھ نارَس منٛز چھُ نار دَگان۔ كنتم شفا حفرة من النار۔ تُہۍ ٲسِو تَتھ دۄبَس، تَتھ بٔٹھِس پٮ۪ٹھ یُس نارٕ سۭتۍ بٔرِتھ اوس۔ پَتہٕ آو میون بابہٕ، تٔمۍ کوٚروٕ تھپھ تہٕ کٔڑنو تَمہِ پٮ۪ٹھ۔ دَپان، یۄس یہِ جماعت آسہِ، یِم اَتھ پٮ۪ٹھ آسن، پَتہٕ چھَنہٕ کَنہِ وَسان تہٕ گژھان أتھۍ منٛز۔ یہِ جماعت چھَنہٕ مےٚ ضوٚرَتھ کِہیٖنۍ۔ یِم چھِ، کمر چھُ یِمو گوٚنٛڈمُت سُنت پیغمبر نابوٗد کرنہٕ خٲطرٕ۔ یِمو چھُ کمر گوٚنٛڈمُت نوٗرِ خۄدا خاموش کرنہٕ خٲطرٕ۔ یِم چھِ بنیمٕتۍ دوست شیطان سٕنٛدۍ۔ یِمو چھُ گۄڈٕ اقرار کوٚرمُت، ایمان چھُکھ اوٚنمُت، اقرار چھُکھ کوٚرمُت، تَمہِ پتہٕ چھِ حیران۔ پتہٕ چھکھ نہٕ۔ اگر یتھ پٮ۪ٹھ أسۍ ایمان اوٚن کٲم کروا کِنہٕ وُنہِ چھِ حیران۔ یُس حیران و سرگردان آسہِ، یہِ ہیٚکہِ نہٕ کُنہِ جایہِ وٲتِتھ کِہیٖنۍ۔ نفاقٕچ علم، یہِ چھُ مُسلمان مےٚ وَنان، یہِ چھَنہٕ وۄپرن وَنان۔ نفاقٕچ علم چھِ گٔمٕژ کھڑا، منافق چھِ زیادٕ گٔمٕتۍ۔ دیٖنُک جامہٕ چھُ گوٚمُت پرٛون۔ بس دیٖن زانان چھُ فرسوٗدٕ چیٖز۔ نفاقٕچ علم چھےٚ نکھس پٮ۪ٹھ۔ عہد شِکنی چھُکھ بنوومُت پنُن وتیٖرٕ۔ وعدٕ پھٕٹراوُن چھُکھ پنُن عادت بنوومُت۔ حرمت چھِنہٕ وۄنۍ رچھان لُکن ہٕنٛز کِہیٖنۍ۔ پیغمبرس سۭتۍ یِم تہِ رشتہٕ ٲسِکھ، اَکہِ اَکہِ چھِ وۄنۍ ژَٹان۔ یِم چھِ پیاران آسان تِمن لُکن، یِم یِمن ہدایت کرن، کِتھ کٔنۍ والوکھ بۄن۔ یِم یِمن وَتھ ہاوان، تِمن کِتھ کٔنۍ کڑوکھ اَمہِ جایہِ منٛزٕ، پسند چھُکھ نہٕ گژھان۔ حقدار یِم کُنہِ چیٖزٕکۍ چھِ، تِمن چھِ حق نِش رٹان پتھ۔ تِمن کی پتھ چھِ رٹان، یِم کُنہِ جایہِ وَتھ ہٮ۪کنکھ ہٲوِتھ، لایق چھِ کُنہِ کامہِ، تِمن چھِ اَمہِ میدان منٛزٕ نٮ۪بر کڑان، نالایقن چھِ اور ژانان۔ راحت طلبی چھِ، کٲم چھِنہٕ کران کِہیٖنۍ، وۄنۍ چھِ راحت طلب ژھانڈان، آرام سان۔ خۄدایا، ژٕ چھُکھ رزاق، بہٕ چھُسے گرِ بِہِتھ، ژےٚ چھُے صفت رِزق دیُن، مےٚ سوٗزۍ یِوان پلیٹس منٛز گرے۔ یِم چھِ بوزان، خۄدایَن چھِ مرتب تھٲومٕتۍ اِنسانَس، اِنسان پَکھ برونٛٹھ کُن، وات قُربِ خۄدا۔ دَپان، اَدٕ وۄنۍ کیٛاہ، أچھ قطرٕ زٕ ترٛاوو، اِنشاءاللہ واتو أسۍ توٚتُے۔ راحت طلب چھِ بَنیمٕتۍ۔ پست اخلاقن منٛز چھِ مبتلا گٔمٕتۍ۔ یہِ سورُے خطا مُسلمان۔ بد عمل چھِ۔ تٔمِس چھِ بنیمٕتۍ کَن چھِ نہٕ پٔتمہِ۔ أچھَن چھُکھ نہٕ بوزنہٕ یِوان کِہیٖنۍ۔ ہوائے نفسانیَن منٛز چھِ مبتلا گٔمٕتۍ۔ ہم و غم یِہُنٛد چھُ دُنیا۔ فِتنَن منٛز چھِ مبتلا گٔمٕتۍ۔ بے وفٲیی، دھوکہٕ دہی، یہِ چھُ یِمو عادت بنومُت۔ در حالے کہ طاقت چھُکھ أکِس مظلوٗم سٕنٛدِس دعوتس کران اجابت، مگر کران چھِنہٕ۔ اگر طاقت آسہِ ہا، تہِ چھُکھ نہٕ مسلہٕ، ہٮ۪کان کٔرِتھ، کران چھِنہٕ کینٛہہ۔ ظٲلِم یِم آے، تِمن برونٛٹھ کَنہِ گٔے تسلیٖم۔ کَمہِ خٲطرٕ؟ زُو بچاونہٕ۔ یا بقولِ مولانا علی فرمان، زٕ دۄہ یتھ دُنیاہس منٛز ہُریمان زِندٕ روزنہٕ خٲطرٕ۔ لُکن ہٕنٛدۍ حق گٔے یِہنٛدِسٕے معاشرس منٛز ضایع، یِم ٲسۍ وٕچھان، بیٚیہِ ٲسۍ قرآن پران۔ اہلِ باطل، پست افرادو لوٚب اتہِ قدر و منزلت۔ یِم نہٕ کِہیٖنۍ ٲسۍ، تِم وٲتۍ کوٚت تام۔ پستی ترٲوٕکھ نہٕ کینٛہہ۔ سۄ پستی چھےٚ تِمن، یِمو بنٲے تِم سردار پنٕنۍ۔ یہِ جامعہ چھِ، اتھ چھِ آفت لٔجمٕژ۔ اتھ چھنہٕ کٕہٕنۍ تہِ حرمت، نہ چھس حرکت۔ یِم چھِ وٲتمٕتۍ واپس توٚتُے، یۄس جماعتھا میٲنِس بابہٕ سٕنٛدِ برونٛٹھ ٲس۔ تِم ٲسۍ چُوٲتِس پٮ۪ٹھ آسان آبہٕ پیالہ ہیوٚت۔ یُس تشاہ یِوان اوس، سُہ اوس پرٛژھان، "ژٕ چیوٚن؟" سُہ چیوٚن چھِ تہِ تَپٲرۍ۔ چُوٲتِس پٮ۪ٹھ بِہِتھ کانٛہہ یُس یِوان، سُہ کٲنٛسہِ کَلہٕ دَگان، کٲنٛسہِ زَنٛگہٕ دَگان، پَکان۔ عزت ہا روٗدُکھ نہٕ کینٛہہ۔ فاطمہ زہرا فرمان، یہِ جامعہ، یہِ معاشرٕ چھُنہٕ مےٚ ضوٚرَتھ کِہیٖنۍ۔ اصلاً یہِ چھِ سانہِ خٲطرٕ، یعنی ائمہ اطہارن خٲطرٕ چھِ ذلت کہِ اَسہِ آسہِ سۄ جامعہ کہِ یَتھ یِم چیٖز آسَن۔ ہو، یا فاطمہ، وۄنۍ کُس گژھِ؟ ماجہِ ہُنٛد خاندان چھُ، سُہ چھُ اَکہِ طرفہٕ وصل خۄدایَس سۭتۍ، بیٚیہِ طرفہٕ چھُ وصل مخلوقِ خۄدایَس سۭتۍ۔ یُس اکھاہ تتھ منٛز چھُ، تٔمِس چھُ اکھ جاے خۄدا، بیٛاکھ چھُس خلقِ خۄدا۔ یہِ چھُنہٕ فقط یتھ خاکسٕے منٛز یوت مُبتلا گوٚمُت، یہِ چھُ واریاہ تھوٚد سونٛچان، یہِ چھُ واریاہ ہیوٚر۔ ییٚمہِ دُنیاہُک، ییٚمہِ معاشرُک اکھ حصہٕ چھُ خۄدا تہٕ فرشتہٕ، بیٛاکھ چھُ وصل پیغمبرن تہٕ ائمن تہٕ اولیاءن تہٕ اوصیاءن۔ اتھ منٛز چھِ یِم لُکھ چھِ غذا کھٮ۪وان، لُکھ چھِ کھٮ۪وان، تشنہٕ چھِ سیراب گژھان اسلام کہِ آبِ زلال پٮ۪ٹھ۔ یِم چھِنہٕ کمتر از خۄدا مانان کِہیٖنۍ۔ یِم چھِنہٕ پرٛٮ۪تھ کُنہِ جایہِ گژھان، تُلان آبہٕ داماہ چٮ۪وان۔ یِم چھِ آسان صاف جاے گژھان، کُنہِ جایہِ چھِنہٕ کمپرومایز کران کِہیٖنۍ۔ ییٚتہِ یُس تہِ چیٖزا چھُ، یَتھ چھُ مقصد۔ گرِ اگر سُہ نیرِ کانٛہہ، أمِس چھُ مقصد۔ اگر زاو کانٛہہ، أمِس چھُ مقصد۔ اگر کانٛہہ کٲم چھِ کران، أمِس چھُ مقصد۔ زٕ مقصد چھُس۔ اکھ چھُس یہِ کہِ خۄدا رٲضۍ روزُن، دوٚیِم یہِ کہِ خدمت گژھن خلق اللہس۔ یہِ چھےٚ اتھ جامعہ منٛز چھُ پرٛٮ۪تھ أکِس نفرس پتہ کہِ بہٕ چھُس نہٕ خۄدایَن یور آمُت بتہٕ کھیٚنہِ سوٗزمُت۔ مےٚ چھِ کٲم، بہٕ چھُس کٲم کرنہِ آمُت، مےٚ چھُ زندگی مقصد۔ اتھ چھُم دیُن جواب۔ اَتیُک یُس اکھ فرد چھُ، سُہ چھُ آشنا پننہِ خلقت کہِ مقصدٕچ۔ تٔمِس چھُ پتہ مےٚ کیٛاہ چھُ ییٚتہِ کرُن، بہٕ کیٛازِ چھُس کوٚرمُت۔ سُہ چھُ اعتقاد تھاوان کہِ خۄدا چھُ قٲدِر تمام موجوٗداتن پٮ۪ٹھ۔ اَسہِ چھِنہ وَنان، تِمو علماء ووٚن نہ اَسہِ، تۄہہِ چھُو مَرُن، تَتہِ ہٮ۪نو حِساب۔ وَنان کٔر اَسہِ کانٛہہ حرکت؟ نہ۔ مثلاً آز چھُ ییٚتہِ نَس بِہِتھ، نٮ۪بر نیرو، بیٚیہِ کرو تی۔ کیٛازِ؟ ایٖمان چھُنہٕ، شک چھُ۔ خبر یُس کِتاب یہِ وٕچھ، کیٛاہ پتہ کٔمۍ کٔر، ما وٕچھ خواب۔ یہِ سون یہِ شک، یہِ روٚٹ دُشمنانِ اِنسانیتُک۔ تِمو کوٚر اَتھ تھوڑا وۄنۍ رنٛگہٕ راتھ، روغنا ژوٚر پَہمَتھ، ترٛووُکھ چھوٗرِ حِساب برونٛٹھ کَنہِ۔ شِکار کَم گٔے؟ مُسلمان۔ کیٛازِ؟ تِمن اوس ایٖمان پوٗرٕ۔ اَسہِ ووت ییٖتیٛاہ ؤری بوزان، تَمہِ پَتہٕ چھُنہٕ کَنَن منٛز اَژان، فاطمہ زہرا وَنہِ، یہِ لَگہِ نہٕ مےٚ۔ یِمَن مہٕ کٔرِو مےٚ سۭتۍ مُنسلِک، یِم ترٛٲوِو۔ بہٕ یُتھُے پَتہٕ محشرَس منٛز خۄدایَس برونٛہہ کَنہِ جماعت آیہِ یِمہٕ، سۄ گژھِ مےٚ نِش آسٕنۍ۔ مےٚ پانَس منٛز کُنہِ جایہِ کمزور، تَتھ منٛز کیٛازِ کَرٕ؟ مےٚ چھُ خۄدایَس برونٛہہ کَنہِ ڈٲلۍ مےٚ، یہِ گژھِ آسُن تھٮ۪کوٕنۍ۔ پروردگارا نوٚم چھُ یِم۔ یہِ مےٚ ووٚن، ہوٗ بہ ہوٗ کوٚرُکھ تی۔ ہوٗ بہ ہوٗ کوٚرُکھ تی۔ یِم چھِ مُطیع خۄداوند تبارک و تعالیٰ۔ یِم چھِ مُطیع۔ یِم چھِنہٕ کٕہٕنۍ کٲم کران پننہِ خٲطرٕ۔ یِمن چھُ در نظر خۄدا، حتیٰ بتہٕ کھٮ۪نس تام۔ یِم کٔمۍ سٕنٛز چھِ، یہِ کۄس چھِ؟ یہِ چھِ سۄ جماعت یۄس ژھانڈان چھِ فاطمہ زہرا سلام اللہ علیہا۔ لم تقولون ما لا تفعلون؟ تُہۍ کیٛازِ تہِ وَنان، یہِ نہٕ تُہۍ کران چھِو؟ فاطمہ زہرا لُکھ بیٚیہِ چھِ اَتھ بالکل اپوزِٹ۔ تِم چھِ تی وَنان، یہِ تِم گۄڈٕ کران چھِ۔ یعنی بیٚین الفاظن منٛز وَنو، صحیح مُسلمان چھُ سُہ، ییٚمِس ترسیٖم کران چھُ فاطمہ زہرا سلام، ییٚمِس وَنان چھُ کہِ مےٚ کُس گژھِ آسُن۔ ہُمو ووٚن، دوٚپُکھ، پرٛٮ۪تھ سٲنِس اَتھ مدیٖنہ فاضلس یُس زیُٹھ چھُ، سُہ چھُ پادشاہ، سُہ گژھِ آسُن فیلسوف۔ فاطمہ زہران ووٚن، میٲنِس معاشرس یُس پادشاہ چھُ، سُہ چھُ خۄدا۔ میٲنِس یتھ جماعتس ہیٚکہِ نہٕ پرٛٮ۪تھ اکھ رہبر ؤنِتھ کِہیٖنۍ۔ کیٛازِ؟ رہبرٕے چھُ سُہ نفر آسان یُس أکِس عظیٖم خلقتس یا جہنمس نِیہِ یا جنت، یا ترقی کرنایہِ، نہ سستی ہایہِ۔ یہِ چھُ أکِس نفرس کٲم۔ تٔمِس نفرس یُس تۄہہِ برونٛہہ کَنہِ، ییٚمِس تُہۍ پتہٕ پتہٕ پکان، یہِ ٹھیٖک، تُہۍ سٲری ٹھیٖک، یہِ خراب، تُہۍ سٲری خراب۔ تاریخ اسلام چھِ گواہ۔ کانٛہہ تہِ کِتاب تُلِو، بعضیو کوٚر 20 ؤرین حکوٗمت، 200 ؤری کٔرِکھ مُسلمان پتھ، 20 ؤرین کٔرِکھ حکوٗمت، 200 ؤری کٔرِکھ مُسلمان پتھ، تِمن 200 ؤرین آو نہٕ وُنیُک تام تہِ حساب کِتاب۔ کُنہِ جایہِ، تَتھ چھُ ساسا ساسا ؤری کھسان، برونٛہہ کُنہِ چھُنہٕ پَکان۔ غلطی گٔے 20 ؤرین ہٕنٛز۔ ساسن ؤرین چھُ وُنہِ پیتراوُن یہِ کَتھ چھُ۔ بعضیو کٔر کٔژَن تام دۄہَن، کٔژَن تام دۄہَن کٔرٕکھ حکوٗمت۔ الا ماشاء اللہ، ییٖتِس کالَس تِہنٛدِس فرمانَس پٮ۪ٹھ لُکھ پَکان، تِم چھِ جنتٕکۍ مٲلِک۔ 5 ؤری، 20 ؤری۔ فاطمہ زہرا دَپان، یِمَن لُکَن ہیٚکہِ نہٕ پرٛٮ۪تھ کانٛہہ اِمام بٔنِتھ۔ یِہُنٛد رہبر چھُ خۄدا۔ پَتہٕ چھُ خۄدایَس پَتہ، مےٚ یِم لُکھ بَنٲومٕتۍ چھِ، یِمَن کیُتھ گژھِ رہبر آسُن۔ سُہ چھُ سوزان رسوٗلَس پنٛنِس۔ دوٚیِم رہبر کُس چھُ؟ رسوٗل۔ رسوٗلَس چھُ پَتہ، مےٚ چھُ ییٚتہِ نیرُن، میٛانہِ پَتہٕ چھُنہٕ رسوٗل کِہیٖنۍ۔ بہٕ یُس برونٛٹھ کَنہِ ترٛاوَن، تٔمِس کَم صفات گژھن آسٕنۍ۔ سُہ چھُ تٔمِس تربیت گۄڈٕ کران۔ واریاہن چھِ تربیت کران۔ تَتھ چھُ خاص آسان، تَتھ چھُ خاص الخاص آسان۔ تٔمِس خاص الخاصَس چھُ سُہ یہِ ذِمہٕ دٲری ترٛاوان گردنہِ پٮ۪ٹھ، نیر سا گژھ یمن کر ژٕ رہبری۔ تٔمِس چھُ وَنان، ژےٚ چھے یِہوٚے ذِمہٕ وٲری برونٛٹھ کُن پَکناوٕنۍ۔ پَتہٕ چھُ اَکھ رہبر یِوان، سُہ چھُنہٕ سانٮ۪ن چشمَن برونٛٹھ کَنہِ کینٛہہ۔ سُہ چھُ وَنان، مےٚ تھٲے پنٛنہِ پَتہٕ حُجت علماء، عصمت۔ أسۍ وَنان تۄہہِ اِمامَس گژھِ آسٕنۍ عصمت۔ اگر اِمامَس نٮ۪ماز پَرناوٕنۍ چھِ، عصمت کَتھ ضوٚرَتھ؟ تیوٗت طوٗفان گژھِ نہٕ عصمتَس۔ مثلاً تۄہہِ گژھِوٕ سورہ حمد زانٛہہ مٔشِتھ، تۄہہِ گژھِوٕ غلط۔ تُہۍ چھِو نا معصوٗم اَکھ؟ وۄنۍ کَتھ چھِ عصمت ضوٚرَتھ؟ عصمت چھِ تیٚلہِ ضوٚرَتھ، ییٚلہِ کانٛہہ سُہ کار آسہِ کَرُن، یَتھ منٛز یہِ کار کَرَن وول باقیَن پَنُن پان برونٛٹھ کَنہِ تھاوِ۔ عصمت چھِ تَتھ وَنان۔ مےٚ دیُت خۄدایَن کانٛہہ تیُتھ چیٖزا، دوٚپنَم، "ژٕ چھُکھ امانت دار، یہِ واتنٲوۍزِ لُکَن۔" مگر یہِ چھُ مےٚ تہِ لَگان۔ یہِ چھُ مےٚ تہِ لَگان۔ بہٕ چھُس وَنان، وۄنۍ اگر مےٚ یہِ مۄٹھ کھنٛڈ تُجِس پنٛنہِ خٲطرٕ، وۄنۍ کوٗتاہ کٔمی گژھِ؟ یہِ چھُس بہٕ تُلان، مۄٹھ کھنٛڈ تھاوان چھُس پانَس پٮ۪ٹھ۔ خۄداے چھُ وَنان، "ژٕ لَگَکھ نہٕ رَبَر کینٛہہ۔" ژٕ گۄڈٕ یِمن۔ اگر اَتہِ ہُرے کینٛہہ، تَمہِ پَتہٕ تُل، ہُرے نہٕ ضوٚرَتھ چھَنہٕ چٲنۍ۔ ژٕ گژھکھ اَتھ منٛز معصوٗم آسُن۔ یُس زَن پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ فاطمہ زہرا سٕنٛدِس حٲکِم بٔنِتھ، پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ فاطمہ زہرا سٕنٛدٮ۪ن لُکَن حٲکِم بٔنِتھ، تِمن گژھِ آسُن تیُتھُے لایق۔ تِم تہِ گژھن آسٕنۍ زانن وٲلۍ، اَسہِ کُس ہیٚکہِ حکوٗمت کٔرِتھ۔ یہِ چھُ، سُہ گژھِ تِمن خۄداے سٕنٛدۍ أنٛدۍ أنٛدۍ پکناوُن، سُہ گژھِ دیٖن محوری تِمن ہاوُن، سُہ گژھِ تِمن خۄداے سٕنٛز اصلی حقیٖقت وَنٕنۍ، تاکہِ دُنیا تہِ کرٮ۪کھ آباد تہٕ ٲخرت تہِ کرٮ۪کھ آباد۔ یہِ چھُ بِلکُل برعکس یِم وَنان، انشاءاللہ یِمن، یِم اَتھ علمس منٛز مٲہِر چھِ، تِم پٔرِو سۄ کِتاب، تِمن تَرِ پتہٕ۔ گۄڈٕ پٔرۍزیو سُہ تھامس مورُن چھُ کِتاب یوٗٹوپیا، سۄ پٔرۍزیو، تَمہِ پتہٕ پٔرۍزیو خطبہ فتح۔ تَتھ وٕچھو فاطمہ زہرا کِتھ کٔنۍ چھِ اَتھ رد کران، کمن کمن دلیٖلن منٛز چھَس بنان کہِ نہ، یِم چلن نہٕ کِہیٖنۍ، یِتھ کٔنۍ چلہِ۔ اِنسان، یِم فاطمہ زہرا سٕنٛدِس معاشرس منٛز گژھن آسٕنۍ، یِم گژھن متقیٖن آسٕنۍ، یِم گژھن مؤمنیٖن آسٕنۍ، یِم گژھن تِم آسٕنۍ، ییٚلہِ خۄدایَس کُن اَتھٕ تُلن، خۄدا گژھِ لبیک عبدی کرُن۔ یِمن گژھِ پننہِ زُو کھۄتہٕ آسُن بیٚیہِ سُنٛد زُو ٹوٹھ۔ کلہم، اگر یِم أکِس لفظس منٛز ونو، یِم گژھن اُمتٕکۍ امام آسٕنۍ۔ اکھ اکھ نفر گژھِ آسُن باقین اُمتن ہُنٛد امام۔ یہِ کتہِ نس چھِ یہِ ونان؟ کرو بیٚیہِ یاد۔ مسجد النبویس منٛز استاد۔ 18 ؤری۔ یہِ ونان اصحاب کبار۔ السابقون، السابقون۔ تِمن چھِ ونان، مٔشِتھ گوٚوٕ؟ میٲنِس بابس ٲس یہِ کٲم، یہِ کٲم، یہِ کٲم، کوٚت گٔیِو؟ تُہۍ کیٛازِ رٔٹوٕ نہٕ سۄ؟ قانوٗن یُس أمِس فاطمہ زہراہس اتھ معاشرس منٛز چھُ، سُہ چھُ قانوٗنِ قرآن۔ قرآنس بغٲر چھُنہٕ قانوٗنا کٕہٕنۍ، بِلکُل نہٕ کٕہٕنۍ۔ اتہِ چھُ تی چلان، یہِ قرآن ونان چھُ۔ یہِ شہر یُس چھُ، اللہ پاک فضیلت ہاوان، یُس فاطمہ زہرا سلام اللہ علیہا بیان چھِ کران، یہِ گژھِ آسُن، یہِ گژھِ نہٕ آسُن، یِتھ کٔنۍ گژھن آسٕنۍ، یِتھ کٔنۍ گژھن نہٕ آسٕنۍ۔ یہِ چھِ تھیوری دِوان تمہِ شہرٕچ، ییٚمہِ شہرُک ارمان امام زمانس۔ یہِ فاطمہ زہرا شیَن برونٛٹھ کَنہِ ترٛاوان، میٛانیو شیو، بہٕ دِمو نظریہ، بہٕ دِمو تھیوری۔ اَتھ کٔرۍزیو گۄڈٕ پانہٕ عمل۔ تَمہِ پَتہٕ نیٖزیو لیکھِتھ دُنیاہَس منٛز، سانہِ پادشاہ وایِس دِژمٕژ اَکھ کِتابا اَسہِ برونٛٹھ کَنہِ۔ اگر عمل کٔرِوُس، دُنیاہَس منٛز چھُنہٕ تۄہہِ مُقابلسٕے کانٛہہ۔ تَمہِ پَتہٕ اگر تُہۍ تِمن ؤنِو، کۄس چھِ سیدۃ النساء، تِمن حق چھُ، حق۔ فاطمہ زہرا چھِ خلاف قربان۔ أکِس تَتھ وقتَس منٛز تھوٚد وۄتھان، یِم یہِ دعویٰ کران چھِ، نظام چھُ خۄداے سُنٛد، نظام چھُ خۄداے سُنٛد، یہِ چھُ آمُت ہدایت کرنہِ بشرس۔ أسۍ چھِ خلیفہٕ بنیمٕتۍ رسول اللہ سٕنٛدۍ۔ قانوٗن چھُ چلاوان قرآنُک۔ یِم چھِ پنٕنۍ تھیوری دِوان مدینہ فاضلس۔ فاطمہ زہرا چھِ دپان، مہ پکنٲیِو یہِ تھیوری برونٛہہ، اگر لُکھ اتھ پٮ۪ٹھ پکن گژھن خراب۔ اَسہِ تیٚلہِ کیٛاہ تھیوری چھِ یہِ؟ اَسہِ چھِ ونان، تُہنٛدِ بدلہٕ لٔجِس بہٕ برونٛٹھ کنہِ تتہِ۔ مےٚ ٲس پتہ، تُہۍ نہ وٕچھِو نہٕ امام، تُہۍ وٕچھِو نہٕ پیغمبر، تُہۍ وٕچھِو نہٕ کٕہٕنۍ، تۄہہِ چھُو بٲے۔ کیٛاہ پتہ کُس کھسیو، کُس پریو واس۔ کیٛاہ پتہ کم پکناونو برونٛٹھ کُن۔ تِم آسنا تتھ لایق، نہ آسنا۔ مُمکِن چھُ، بجایہِ کہِ تۄہہِ ہدایت کرنو، تتھ یِنو۔ کیٛازِ پنٕنۍ جاے گژھٮ۪کھ سِکیور روزٕنۍ، پنٕنۍ جاے گژھٮ۪کھ محفوٗظ روزٕنۍ۔ مےٚ چھِ ژھٲنٛڈمٕتۍ تِم عٲلِم، یِم تتھ مکتبس منٛز بِہِتھ آسان، یِمن ییٚلہِ مکتبٕکۍ پرناون وٲلۍ علمِ لدُنی تھاوان آسان۔ مےٚ چھُنہٕ تَمہِ کم تۄہہِ ارمان تھوٚومُت کینٛہہ، مگر اَمے ووٚن ییٚتنَس، اگر نہٕ یَتھ اعتراض وٕنکیٚس کانٛہہ کَرِ، پٔرفیکشنَس پٮ۪ٹھ، پٔرفیکشنَس پٮ۪ٹھ چھُ، کمالَس پٮ۪ٹھ چھُ اعتراض فاطمہ زہرا۔ فاطمہ زہرا چھِ اعتراض کران اصلاً و ابداً یَتھ نظامَس گژھِ بہتریٖن نفر ہدایت کرن وول آسُن۔ یَتھ ہٮ۪کن نہٕ لٔگِتھ، ژٕ وَن حظ مےٚ بہٕ کیٛاہ کَرٕ؟ نہ، تٔمِس گژھِ پانَس آسُن یہِ علم۔ ییٚلہِ بحران یی، تٔمِس گژھِ پانَس پتہ آسٕنۍ یہِ بحران کِتھ کٔنۍ کَرٕ۔ نہ آز، 1400 ؤری برونٛٹھ نہٕ کینٛہہ، اَتھ پٮ۪ٹھ کَران عمل ساسَن ؤرِیَن۔ تِمن گژھِ تَمہِ ساتہٕ سُے جواب میلُن، یُس تُہۍ کٲم چھِو کران، یہِ چھَنہٕ صحیح۔ اَتھ زَنان، نہ یِم چھِ خۄدا شیعہ سُنی، نہ، اصلاً، اصلاً۔ فاطمہ زہرا نظر أزکِس اُمتس پٮ۪ٹھ۔ اُمت آیہِ یہِ پٔرمٕژ لیٚچھمٕژ آسہِ۔ یِمن ییٚلہِ یورٕ ونن، فلٲنۍ دِژ یہِ تھیوری، فلٲنۍ دِژ یہِ نظریات، فلٲنۍ دِژ یہِ کِتاب، یِمن آسہِ اَسہِ کُن نظر۔ پتہٕ دپان، أسۍ پانسٕے یوت ودان، یِم کیٛاہ جواب دِنن؟ یِم گژھن لاجواب بین الاقوٲمی جاہلیتس منٛز بنُن آسہِ۔ بہٕ دِمہٕ یِمن جواب۔ دپکھ، میانیو مسلمانو، مےٚ چھُ خطبہ دیُتمُت، گٔژھِو پٔرِو، مطالعہ کٔرِو، علم پنُن کٔرِو تتھ منٛز، پتہٕ ؤنِو لُکن۔ دپُس، فاطمہ زہرا ٲس کوٗر پیغمبرس، کوٗر، امام ٲس نہٕ، نبی ٲس نہٕ، مگر ییٚلہِ کتھ کٔرٕن، قیامتس تام تھوٚوُن نسخہ اَسہِ برونٛہہ۔ سۭتۍ ووٚنُن، دوٚپُن، یُس اتھ پٮ۪ٹھ پکہِ، سُہ چھُ مےٚ سۭتۍ۔ یُس امہِ دوٚن، پگاہ ژھٲنٛڈزیون نہٕ۔ مےٚ چھُ ووٚنمُت 75 دۄہن یا 55 دۄہن۔ رِوایتن منٛز چھُ کانٛہہ دۄہ، کانٛہہ ساتھا اوس نہٕ، ییٚلہِ نہٕ فاطمہ زہرا ودان۔ امام صادق علیہ السلام چھِ رِوایت، کینٛژن نفرن پیوٚو، کینٛہہ نفر چھِ یتھ دُنیاہس منٛز، یِمو ساروی کھۄتہٕ زیادٕ ووٚد۔ ساروی کھۄتہٕ زیادٕ۔ حضرت ایوب علیہ السلام، حضرت آدم علیہ السلام، یِمو ووٚد، تِمو منٛز چھِ اکھ فاطمہ زہرا۔ ہُمن چھُ یِوان وقت وننہٕ، یِمو ووٚد ؤری وادن، ؤری وادن ووٚدُکھ، تقریباً نا یِمو ووٚد ساروی کھۄتہٕ زیادٕ۔ پتہٕ فاطمہ زہرا یا 75 دۄہن یا 55 دۄہن۔ تیوٗتاہ ووٚدُن، تیوٗتاہ ووٚدُن۔ یہِ فرزند آو دُنیاہس منٛز پانٛژے نفر زیادٕ، تَتھ منٛز چھُ اکھ تہِ میٲنۍ فرزند۔ یا زہرا، ژٕ کیٛازِ وَدان؟ مےٚ چھَنہٕ پَنٕنۍ فِکِر، مےٚ چھِ تُہٕنٛز فِکِر۔ یۄس وَتھ میٲنۍ بابن بنٲو، یَتھ ڈوٚل تھوڑا، تھوڑا ڈوٚل۔ ییٚلہِ تۄہہِ تام واتہِ، اَتھ آسان موٗلہا گٔمٕژ۔ تۄہہِ آسیو پَتہ، أسۍ چھِ نٮ۪مازٕے پَران، تُہۍ ما بوٗزِو۔ سلمان اوٚنُم کَتہِ؟ اصفہان أنِم۔ ابو ذر تُلوم بیابان پٮ۪ٹھ، لہذا تُلوم خۄدایَس نِش۔ بہشتن کوٚر تمنا، بہٕ چھَس یژھان تُہۍ تہِ گٔژھِو توٚتُے واتُن۔ مگر مسلہٕ چھُ یہِ کہِ یہِ حظ ڈوٚل، تُہۍ اگر نٮ۪ماز پٔرِو، روزٕ تھٲیِو، خبر کیٛاہ کٔرِو، قُربِ خۄدا نہ گژھِ نہٕ حٲصِل کِہیٖنۍ، تیٚلہِ نوٚو تھیوری کَر۔ وۄنۍ چھَس وَنان، مگر یِمَن چھُم نہٕ شرٛپان۔ یِمَن چھُ باسان، اَسہِ چھِ نِوازٕے آسان۔ مےٚ چھُنہٕ اَصل یِمَے کٔرِتھ، مےٚ چھُنہٕ کینٛہہ۔ مگر وَنان چھَس تۄہہِ پٮ۪ٹھ، کَم گُل یِن، کَم جوان یِن، یِم تمام سورُے ترٛاوَن، پَتہٕ آسَن بیٚہوان نٮ۪ماز پَرنہِ۔ یِم سورُے ترٛاوَن، پَتہٕ آسَن بیٚہوان عزادٲری کَرنہِ۔ پَتہٕ ییٚلہِ ؤری واد گژھن، پَتہٕ ییٚلہِ وٕچھَن، أسۍ کوٚت وٲتۍ، دَپان چھِ، أسۍ وٲتۍ نہٕ کُنُے۔ یورٕ یی نا دُشمن، دَپان، اَسہِ وَنیو نا تۄہہِ، یہِ اوس سورُے اَپُزُے۔ بہٕ چھَس یہِ سونٛچان، یِمَن جوانَن کیٛاہ کَرٕ؟ فاطمہ زہرا چھُ سانہِ خٲطرٕ وَدان۔ اصلاً چھُنہٕ سۄ رٲضی، میانٮ۪ن شیعن گژھِ جنتہٕ کم کینٛہہ میلُن۔ اصلاً چھُنہٕ رٲضی۔ یژھان کیٛاہ چھِ اَسہِ نِش؟ یِم نُسخہٕ کٔژ تام ترٛٲیِم۔ خۄدا را، یِمن کٔرۍتو مُطالعہ۔ یِم پٔرِتھ ہٮ۪کن، تِم پَرن، یِم نہٕ پٔرِتھ ہٮ۪کن، یِم پٔرمٕتۍ چھِ، تِم واتناون تِمن۔ دَپنکھ، یُس یہِ زندگی گُزاران چھُ نا، یہِ چھِ اکھ زندگی، یۄس تٔمۍ فاطمہ زہران زندگی ؤنمٕژ چھِ، سۄ چھِ بیٛاکھ زندگی۔ قطعاً یۄس سۄ زندگی گُزارِ، مےٚ کوٚر راتھ تہِ عرض، اَسہِ چھُ قرآن ہیٚچھناوان، پروردگارس اگر دُعا کٔرِو، دٔپۍزیوس، ربنا آتنا فی الدنیا، فی الدنیا۔ ییٚلہِ تہِ حضرت زہراہس توسل کٔرِو، دٔپِس، یا زہرا، یہِ دُنیا تہِ تہٕ وۄنۍ چھُنہ وَنان، یُس ییٚتہِ آما آسہِ، سُہ آسہِ تَتہِ تہِ آما۔ یُس ییٚتہِ وٲران آسہِ، سُہ آسہِ تَتہِ تہِ حیران۔ فاطمہ زہرا وَنان، نہ، تُہۍ گٔژھِو نہٕ تِتھۍ آسٕنۍ، یَپٲرۍ یَپٲرۍ پٔکِو، سٲری گژھن کَرٕنۍ طمع۔ وٕچھِو فاطمہ زہرا سٕنٛز شیٖش پَتہٕ۔ ییٚلہِ تِژھ جماعت بَنہِ، سَمجھ گژھِ نا فاطمہ زہرا سانٮ۪ن مجلسن منٛز یِوان۔ تٔمِس چھُنہٕ ضوٚرَتھ أسۍ کانٛہہ مجلس۔ أسۍ اگر گرن منٛز آسو، أسۍ فون کَرو۔ پروردگارا، نوٚم چھِ یِمو مےٚ عزت آبروٗ۔ یِہُنٛد عزت تہٕ آبروٗ رَچھ پانَس نِش۔ آیا اَسہِ چھا سۄ حالتھا؟ یہِ حقیٖقتاً چھا کہِ حضرت زہرا یی آلو کرِ میانیو شیعو؟ مےٚ اوس طمع، تُہۍ گٔژھِو یِتھ کٔنۍ زندگی کرٕنۍ، تُہۍ گٔژھِو نموٗنہٕ دُنیاہَس منٛز آسٕنۍ۔ بہٕ چھُسو موج، مےٚ چھِ فِکر تۄہہِ۔ مگر تُہۍ کِتھۍ اولادِ نافلک چھِو؟ تُہۍ کیٛازِ چھِو نہٕ تَمہِ پابہٕ جاناوان؟ یِمن سانٮ۪ن چھُنہٕ دُشمن کٕہٕنۍ۔ اہلِ بیتن چھُنہٕ کٕہٕنۍ دُشمن۔ سُہ آسہِ کانٛہہ شکی تریٖن نفر یُس دُشمن اہلِ بیت آسہِ۔ اگر کانٛہہ بنیو، سُہ بنیو سانہِ۔ واللہ بنیو سانہِ۔ کیٛازِ اَسہِ کٔرۍ تِتھ کٔنۍ برونٛٹھ کَنہِ یِم پیش، یِم لٔگۍ برونٛٹھ کُن کُنہِ۔ امام زمان تہِ چھُ آسان پردے غیبس منٛز، خدایا، یہِ کۄس جماعت آسہِ؟ مےٚ اوس نہٕ ضوٚرَتھ نوٚم کھالہٕ ہنا اعتقاد کوٚر، رچھانٕے کٲفی اوس۔ یِم چھِنہٕ تِتھ کٔنۍ لُکن وَنان، أسۍ چھِ، مےٚ کوٚر راتھ تہِ عرض، أسۍ چھِ یہِ مناوان، أسۍ چھِ ماجہِ برونٛٹھ کَنہِ گژھان۔ ماجہِ چھُ شُرٮ۪ن ہُنٛد وَرٕ آسان۔ مگر ماجہِ اگر خلاف توقع شُرِس نِش گوٚو، ظٲہِرَن کَرِ دُعا، مگر دِل چھُس پھٕٹان۔ خۄدا وَنان، یُس ہسا ماجہِ ہُنٛد دِل پھٕٹرایہِ، تٔمِس پٮ۪ٹھ تھاوٕ بہٕ تمام نعمتہٕ حرام کٔرِتھ۔ ذلیل کران، خوار کران۔ کیٛازِ؟ أمِس دِژ مےٚ ییٖژاہ بٔڑ نعمت، موج دِژمَس موج، مگر أمۍ پھٕٹرٲو دِلٕے۔ کُس اولادِ نافلک آسہِ؟ راتھ تہِ کوٚرُم عرض، حقیٖقت، پانَس مَزٕ۔ حضرت زہرا چھُ امام زمان کٲفی۔ سُہ وَدِ تٔمِس، عالم چھُ تٔمِس سۭتۍ۔ تور وَدُن کیٛاہ چھُ؟ أسۍ وَدو پانہٕ۔ أسۍ وَنو، یا زہرا، اَسہِ وَدُن چھُ۔ اگر یہِ اُمید تہِ چھےٚ، اگر شُرۍ خبر کۭژاہ غلطی تہِ آسہِ نا کٔرمٕژ، اگر تَگٮ۪س موج مانراوٕنۍ۔ چھِ چونُے بچہِ گژھان ژٕ۔ کیٛاہ کرو؟ ژٕ وٕچھ نیٚبرٕ کَنہِ کیٛاہ کوٚر مےٚ۔ یہِ کیٛاہ کرِ؟ یہِ ما ہیٚکہِ گٔژھِتھ لاجواب۔ پننہِ تربیتس منٛز چھُس تھوٚومُت کُنُے کَتھ۔ لاجواب گژھِ۔ اَمہِ پتہٕ وَنان أمِس شُرِس، دَپنَس، ماجہِ گٔیے شیٚچھ۔ ژےٚ چھُے فلٲنۍ کارا نیٚبرٕ کَنہِ کوٚرمُت، یہِ کیٛاہ کرِ؟ کیٛازِ چھُنہ تھٔکِتھ وٕچھمُت ماجہِ۔ ییٚلہِ یہِ واپس یی، أمِس چھُ کَلہٕ ترٛاوُن۔ اکھ صوٗرت چھَس بچان۔ یہِ وَنہِ ماجہِ، مےٚ گٔے غلطی۔ یہِ پَزِ ہا کَرُن، مےٚ کوٚرُن نہٕ۔ یہِ ژےٚ مےٚ نِش توقع اوسُے، تَتھ پٮ۪ٹھ وُتریوس نہٕ۔ مگر غلطی کٔر۔ بہٕ چھُس تۄہہِ آمُت پننہِ غلطی ہٕنٛز معٲفی منٛگنہِ۔ خۄداے سٕنٛز رحمانیت جھلک اگر کُنہِ جایہِ وٕچھِو نا، سۄ گژھِ ماجہِ منٛز۔ خۄدا چھُ نا انی لغفار، میانیو بندو، بہٕ نا چھُس نہٕ تۄہہِ سۭتۍ، مےٚ نا چھےٚ لڑٲے کٔرمٕژ تۄہہِ سۭتۍ۔ اَکہِ لٹہِ یی تو، اَکہِ لٹہِ یی۔ تُہۍ وٕچھِو بہٕ گژھٕ نا رٲضۍ۔ یہِ چھُ خۄداے۔ وۄنۍ اوس پروردگارا، أسۍ چھِ آمٕتۍ۔ تَتھ چھُنہٕ شکا، تَتھ چھُنہٕ شکا کینٛہہ۔ مُمکِن چھُ یَتھ مجلِس منٛز آسان ولی اللہ تہِ بِہِتھ۔ تِہنٛدِ برکت ما گژھِ اَسہِ تہِ کانٛہہ توبہ ما گژھِ قبوٗل، کانٛہہ نالا ما واتہِ خۄدایَس تام۔ بس پروردگارا، أسۍ چھِ آمٕتۍ، اقرار چھِ کران۔ کانٛہہ چیٖزا تھوٚو نہٕ پَرٕ کینٛہہ۔ مگر اکھ سوال، مۄہلت چھِ ژھانڈان، مۄہلت چھِ ژھانڈان۔ ژٕ بخشکھ نا؟ خۄدا وَنہِ، کۭتہِ لٹہِ آو؟ کۭتہِ لٹہِ بخشُم؟ وۄنۍ کۭتہِ لٹہِ چھُ مے بخشُن؟ دوٚپمَس، پروردگار، آز چھُ خاص دۄہ۔ آز چھُ یتیٖم آمُت۔ آز چھُ یتیٖم آمُت۔ پنٕنۍ موج چھِ۔ اَسہِ چھُنہٕ کِہیٖنۍ، اَسہِ چھُ امراض، اَسہِ چھُ کینٛہہ۔ البتہ حقیٖقت یُس گژھِ آز پروردگار حقیٖقی توبہٕ کٔرِتھ۔ بحق حضرت زہرا، شفیع حضرت زہرا، انشاءاللہ، پروردگارا قسم کی حضرت زہرا، سانٮ۪ن گۄنہن کر گُزران۔ اَسہِ کر اَتھ تیار۔ آز چھِ جماعت آمُت، یِم کَر؟ ملائکہ وَنان خۄدایَس، پروردگارا، آز گوٚو بیٚیہِ کیٛاہ تام وَنان۔ یِم چھِ بیٚیہِ کیٛاہ تام وَنان۔ پٮ۪ٹھ چھِ کانٛہہ۔ یِم چھِ یتیٖم۔ کیٛاہ مےٚ چھُنا ووٚنمُت، یتیٖم ییٚلہِ وَدِ، عرش چھُ نَژان۔ ییٚلہِ نوٚو یتیٖم وَدان، بہٕ کیٛازِ یِمہٕ نہٕ واپس؟ آز چھُ بہتریٖن، بہتریٖن۔ یِم چھِ کینٛہہ خاص دۄہ خۄداے دِوان۔ خۄداے ییٚمِس توفیٖق دِیہِ توبہٕ کرنَس، خۄداے ییٚمِس توفیٖق دِیہِ وصل گژھنَس خۄدایَس سۭتۍ، یِمَے چھِ دۄہ، یِمَے چھِ دۄہ۔ تہٕ یِتھ کٔنۍ مےٚ عرض کوٚر، یِم علماء خۄدا تھٲیِن حضرت زہرا سٕنٛدِ پاس صحیح و سٲلِم، تِم چھِ وَنان، دَپان چھِ، لوٗکو، اگر مُشکِل آسیو، ماجہِ ؤنۍتو۔ خۄدایَس پانہٕ سانہِ خٲطرٕ۔ موج اگر نہٕ آسہِ، قبرِ پٮ۪ٹھ گٔیہِ۔ أسۍ کیٛاہ کَرو؟ أسۍ چھِ موج۔ أسۍ چھِ قبر۔ أسۍ چھِ دۄشوٕنی نِش محروٗم۔ خۄدایا، یُس نہٕ دیٖنٕے کٔرِتھ۔ جسمٲنی، روحٲنی دادیو طرفہٕ۔ پروردگارا، أسۍ سٲری بٮ۪مار۔ أسۍ سٲری بٮ۪مار۔ کانٛہہ نتہٕ کانٛہہ۔ قسم چھِ شکست پہلوان۔ علی مرتضیٰ چھُ ووٚنمُت کیٛاہ ووٚن؟ علی مرتضیٰ ووٚن، اگر تمام دُنیاہٕکۍ غم تہِ تٔمِس یِن، تٔمِس چھِ کُف روزان۔ أزکٮ۪ن دۄہن چھُ پتہ کیٛاہ چھُ گوٚمُت۔ اَسہِ یادٕے عٲب چھُ، عٲب چھُ عربس منٛز، اگر کٲنٛسہِ زنان مَرِ، مرد وَسہِ۔ تۄہہِ کیٛاہ چھو پتہ زہرا کیٛاہ؟ ؤریَس تھوٚوُکھ ناو عام الحزن۔ سُہ ؤری ییٚمہِ دۄہ غم آو پیغمبرس۔ کُس گُزریو؟ حضرت ابو طالب، حضرت خدیجہ۔ یِم گُزرے، ؤریَس تھوٚوُکھ ناو عام الحزن۔ امیر المومنینس درٛایہِ زٕ تحقیق گاہ۔ اکھ درٛاس پیغمبر، وٕچھان اوس زہراہس۔ آز درٛایس حضرت زہرا۔ بے ستھ گوٚو امیر المومنین۔ تس اوس پتہ، یِتھ کٔنۍ اوس پتہ۔ بس یادٕے، پتان کیٛاہ چھُ؟ مےٚ چھِ صدمہ وٕچھمُت۔ ژٕ چھُکھ نا حیدر کرار۔ ژٕ چھُکھ نا شیرِ خۄدا۔ سورُے چھُس۔ مگر ییٚلہِ زہراہس پہلو پھٕٹروو، ییٚلہِ زہراہس جفا کٔرۍ، مےٚ دوٚپ نہٕ کِہیٖنۍ تہِ۔ أسۍ چھِ علی مرتضیٰ سا یاری۔ مُشکِل آو، ژٕ چھُکھ مُشکِل کُشا۔ ییٚلہِ مےٚ زہرا مُشکِل آو، مےٚ دوٚپ نہٕ کِہیٖنۍ۔ میٛانہِ خٲطرٕ چھُ کٲفی دُکھ۔ دوٚیِم، ییٚلہِ زہراہس میون گرٕ أنۍ پیغمبرس، دوٚپنم، یاری، یہِ چھِ زہرا، یہِ چھِ امانت خۄدا، بیٚیہِ چھِ میون امانت، امانتس پٮ۪ٹھ ضروٗرت۔ رُکو، مےٚ چھُ آز امانت واپس۔ مےٚ زہرا سٲلِم دِژ یِمَے۔ کیٛاہ چھِ وَنان بہٕ؟ بہٕ کُس جواب؟ مےٚ چھُ بوٗزمُت رسوٗلِ خۄدایَس۔ تٔمۍ ووٚنُن، اگر دۄہَس راتَس زہرا سٕنٛدِ قبرِ پٮ۪ٹھ بیٚہمہٕ، حق چھُ۔ دِل کٔرِن پیغمبرس۔ ییٚمہِ ساتہٕ تِم دستگاہ نازنیٖن درٛاے، کیٛاہ یہِ امانت یور؟ یا رسول اللہ، امانت چون چھُ، مگر شرمندٕ چھُ۔ یا رسول، شرمندٕ چھُس۔ بہٕ وَنہٕ نہٕ کِہیٖنۍ، پانَے پرٛژھزیو۔ سوال کٔرۍزیو۔ دوٚپُس، زہرا، میٛٲنۍ اُمتن کیٛاہ کوٚر؟ یِتُے چھُس وَنان، یا رسول اللہ، یہِ وَنیو نہٕ کینٛہہ، یہِ وَنیو نہٕ کینٛہہ، حیا چھُس، شرم چھَس، یہِ وَنیو نہٕ۔ مگر تیٖتِس کالس روٗزیو سوال کران، ییٖتِس کالس نہٕ پنٕنۍ یہِ دۄکھ بایو۔ أمۍ چھُنہٕ مےٚ تہِ ووٚنمُت کِہیٖنۍ۔ یہِ اوس نہٕ مےٚ تہِ وَنان کِہیٖنۍ۔ دَپان، مےٚ سۭتۍ کیٛازِ پیوٚو؟ یاری، ژےٚ چھے مےٚ پتہٕ زندگی اکھ کرٕنۍ۔ ژےٚ پَنٕنۍ مُشکِلات واریاہ۔ بہٕ کَرے مُشکِلاتن کٔمی۔ اس لیے یا رسول، أمِس پرٛژھزیو۔ دٔپِس، اُمتن کیٛاہ کوٚرُتھ؟ کُس ظُلما وَنٮ۪س؟ کُس ظُلما وَنٮ۪س؟ سُہ آو غسل دِنہٕ۔ مےٚ دیٖزِ غسل پانے، مگر یہِ جامہٕ تھٲوۍزیو پٮ۪ٹھٕے۔ کیٛازِ؟ ییٚلہِ علی مےٚ بُتھِ گوٚمُت پانہٕ وٕچھِ، سٲری چھِنا ژٔلۍمٕتۍ۔ أمِس ما چھُ کانٛہہ؟ لذا امیر المومنین دیوارس سۭتۍ دِوان وۄزُر۔ یِم دۄہ ٲسۍ گِری امام۔ اَمہِ پتہٕ ییٚلہِ کٔڑِن حضرت تَتھ تابوٗتس منٛز۔ دوٚپنَکھ، مُسلمانو، کفن و دفن چھُنہٕ وُنہِ، مگر صُبح۔ بیٛاکھ رِوایت چھِ، نہ، حضرت زہرا گٔے ییٚمہِ جہانہٕ، تَمہِ ساتہٕ اوس روتُل۔ دوٚپنَکھ، روتلے کٔرۍزیون دفن۔ ییٚمہِ ساتہٕ کٔڑِن، کوٚرُن آلو۔ أمِس نا حسن، نا حسین۔ اَمہِ پتہٕ ہیٚکِو نہٕ وٕچھِتھ، وۄنۍ گوٚو جنتس منٛز۔ یِم آے، یِم لۄکٕٹۍ، یِم ٲسۍ مٲلِس سۭتۍ۔ ییٚلہِ یِمو خبر بوٗز، ییٚلہِ آسمان گٔے، دَپان، دٮ۪د کَتہِ؟ دوٚپنَکھ، میٛانٮ۪ن مٔنٛزۍ دِیِو سا شیٚیہِ۔ دوٚپُکھ، سٲنۍ دٮ۪د چھِ۔ دٔلیٖل کیٛاہ چھِ؟ سۄ چھِ أنٛدرٕ کَنہِ۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فتفوز فوزا عظيما. إلهي وأكرم سيدي وأبيه. آمين. وأمه وأخيه. آمين. والأئمة المعصومين من ذريته وبنيه. آمين. اللهم عجل خير ولي وصاحب الزمان. آمين. اللهم اجعلنا من عمله وأنصاره. آمين. ومن شيعته ومواليه. آمين. اللهم اجعلنا من المستشهدين بين يديك. آمين. الهی عاقبت ایمان کر اساس۔ آمین۔ از کرب ایمان ده نجات۔ آمین۔ از موت سوزناک فضا ده نجات۔ آمین۔ از فتنۂ آخر زمان تا در امان۔ آمین۔ نعمات کر فراوان۔ آمین۔ مبارکاً مقاصد کر برکت۔ آمین۔ برکات زمین کر روزی۔ آمین۔ خداوندا بحق حضرت زہرا سانٮ۪ن گۄنہن کر بُزران۔ آمین۔ کر عفو سیئات۔ آمین۔ بیمارن بخش شفا۔ آمین۔ کر مداوا۔ آمین۔ قرضدارن کر تھاوُن تہٕ میٲنۍ تھاو روا۔ الٰہی پروردگارا، بحق حضرت زہرا سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن کر پننہِ لطفُک روا۔ خداوندا، بحق سیدۃ النساء العالمین، ییٚمہِ مجلس منٛز بیمار چھِ، مہربٲنی کر بیمار۔ التماس کوٚرمُت تِم رسولن کر شفاء کاملہ عاجلہ عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اَسہِ نصیب۔ شفاعت کر روزی۔ نار جہنم تہِ نجات۔ بہشت کر روزی۔ فشار قبر، عذاب قبر تہِ نجات۔ علماء اعلام، حجت الاسلام، آیات عظام، مخصوصاً آیت اللہ سیستانی کر نصیب سلامت۔ خداوندا، بحق ولی العصر ولی امر المسلمین امام خامنہ ای تھاو نصیب سلامت۔ یِمن کر عمر طولانی با شرف و کرامت عطا۔ خداوندا، یہِ ادنا سٲنۍ ادنا تعزیت تھاو قبول۔ اَسہِ کر باتاز جانان و شیان ابا عبداللہ محشور۔ جمیع مومنین و مومنات پننہِ جوارس کُن تِمن کر رحمت و مغفرت۔ اَسہِ چھِنہٕ ذکور و ناز پننہِ جوارس کُن تِمن کر رحمت و مغفرت۔ علماء اعلام، حجت الاسلام، آیات عظام، حقوق اساتید، مخصوصاً خداوندا، محقین سٕنٛدۍ اسلاف، مخصوصاً جد العزیزین کر ساتھ در اعلیٰ علیین۔ سٲری کر با محمد و آل محمد محشور۔ قبر دیس کر قبول۔ روح دین کر پننہِ نام اکرام، ییٚمہِ ثواب سۭتۍ مسرور۔